سید جعفر الدین بخاری صاحب بخارا سے بہت پہلے یہاں آئے ہیں، یہاں عبادت کی ہے، پھر یہاں سے نکل گئے اور کچھ ٹائم کے بعد وہ گھوڑے پر آ گئے اور گھوڑے سمیت پہاڑ کی غار میں چلے گئے۔ ہم اس وقت موجود ہیں شمالی کشمیر کے ضلع بانڈی پورہ کے ایک پرسکون گاؤں اجس میں، اور اجس کی ایک مقامی زیارت پر ہم آئے ہیں جس کا نام سید جعفر الدین بخاری رحمۃ اللہ علیہ ہے۔ اس بزرگ کے بارے میں بتایا جاتا ہے، آج سے کئی صدیوں پہلے یہ بزرگ بخارا سے کشمیر آئے تھے اور پھر کشمیر سے انہوں نے پسند کیا تھا اس علاقے میں قیام کرنا یا یوں کہہ کے رکنے کے لیے۔ اور پھر انہوں نے دوسرے علاقوں کا بھی رخ کیا اسلام کی سربلندی کے لیے۔ اور پھر کہا جاتا ہے کہ کئی سال گزر جانے کے بعد یہ بزرگ ایک گھوڑے پر اس علاقے میں آتے ہیں اور میرے پیچھے ویژولز میں جو آپ پہاڑی دیکھ رہے ہیں، اس پہاڑی کی ایک گفا کے اندر اپنے گھوڑے پر چلے جاتے ہیں اور پھر واپس نہیں آتے ہیں۔ اور تب سے اب تک اس پورے علاقے کی ایک خاص امپورٹنس مانی جاتی ہے۔ نہ صرف مقامی لوگ اس زیارت کی کافی زیادہ احترام کرتے ہیں، بلکہ دوسرے مذہبوں سے تعلق رکھنے والے لوگ بھی اپنی شردا لے کے اس زیارت پر آتے ہیں۔ اور آج سے چند سال پہلے مقامی لوگوں نے اسی زیارت یا یوں کہے کہ اسی بزرگ کے نام سے یہاں پہ ایک اسکول بھی تعمیر کیا ہے، جہاں پر غریب طلبہ زیر تعلیم ہیں۔ ہم کوشش کریں گے مقامی لوگوں سے اس زیارت کے بارے میں بات کرنے کی۔ سید جعفر الدین بخاری چھُ آمُت یپٲرۍ، یتھ چھِ کینٛہہ ہۄے یتھ، ییٚمی ہۄیہِ مٔنٛزۍ چھِ آمٕتۍ اندر۔ پتہٕ تہِ اوس کینٛہہ نِشٲنی تٔمۍ سٕنٛز، گُرۍ سُنٛد پڈُر اوس یِوان اتہِ، اور ٲسۍ خلق یِوان، تتھ ٲسۍ مۄنۍ کران۔ تَمہِ پتہٕ سا ژاو سُہ گُرُے اندر۔ پتہٕ گٔے کینٛہہ ؤری، یتھ چھِ تقریباً 40-50 ؤری گٔمٕتۍ، ییٚلہِ یہِ پل آو، یہِ تٔمۍ کٔر ہۄیی بنٛد۔ اتھ چھُنہٕ وۄنۍ اور ہٮ۪کان أژِتھ کٕہٕنۍ۔ میں اجس کا رہنے والا ہوں، میرا نام حاجی محمد ممتاز راتھر ہے۔ میں نے اس زیارت کی چارج 2014 میں حاصل کی، تب سے میں اس کا چیئرمین ہوں۔ اس زیارت کے بارے میں؟ اس زیارت کے بارے میں یہ ہمیں سینہ سے باپ داداؤں سے معلوم ہوا ہے کہ یہ بخارا سے آیا ہے اور یہاں اس نے 40 دن عبادت کی ہے۔ اس کے بعد وہ یہاں سے نکل گیا، لیکن بعد میں پھر واپس آیا گھوڑے پر اور پہاڑ کی ایک گفا ہے، اسی میں داخل ہو گیا اندر۔ اس کو شاہ سوار اسی لیے کہتے ہیں، سارا ٹرانسپورٹ یہاں ڈونیٹ کرتا ہے پیسہ، 10-10، 20-20 روپے یہاں ڈونیٹ کرتے ہیں۔ الدین بخاری کا دن بھی منایا جاتا ہے یہاں پر 11 محرم کو۔ اس دن یہاں پر تھوڑا بہت ہوتا ہے ختم شریف وتم شریف، رات کو شب خوانی ہوتی ہے اور صبح ختم شریف والوں کو کھانا بھی دیا جاتا ہے اور گاؤں کے جوان بزرگ لوگوں کو بھی کھانا دیا جاتا ہے۔ میرا نام بلال احمد لون، میں یہاں اسی گاؤں کا رہنے والا ہوں، اسی محلے کا رہنے والا ہوں۔ تو میں یہاں امامت ایز کام کرتا ہوں اس زیارت پہ۔ تو مجھے تقریباً 10 سال ہو گئے یہاں پہ۔ اور اگر دیکھا جائے تو یہاں کے جو لوکلز لوگ ہیں یا باہر کے بھی لوگ آتے ہیں اس زیارت شریف پہ، تو وہ کیا کرتے ہیں، وہ اپنے جوتوں کو نکال کے یہاں درگاہ پہ آتے، اس مسجد پہ آتے ہیں اور اپنے جو منتیں ہیں، حاجتیں ہیں، ان کے حوالے سے اس بزرگ سید جعفر الدین بخاری رحمۃ اللہ علیہ کے در پہ آ کے اپنی جو بھی حاجت ہیں، منتیں ہوں، ان کے حوالے سے آتے ہیں، ان کے بارے میں آتے ہیں، یا عبادت کرنے کے لیے آتے ہیں، کوئی زیارت کرنے کے لیے آتے ہیں، لیکن بہت دور سے بھی آتے ہیں، جو باہر کے بھی آتے ہیں یا لوکل بھی آتے ہیں، لیکن اتنے احترام اور آداب کے ساتھ آتے ہیں، اپنے جوتوں کو پہلے سے ہی نکال کے آتے ہیں۔ سید جعفر الدین بخاری رحمۃ اللہ علیہ چھُ آمُت نیٚبرٕ پٮ۪ٹھ یور گُرِس پٮ۪ٹھ۔ تہٕ یُس یہِ سٕہہ سٕنٛز دٔلیٖل چھِ، یہِ چھِ حقیٖقت، یہِ چھِ حقیٖقت۔ یور سٕہہ یِوان، کیٛازِ تِم ٲسۍ أچھو وٕچھان تِمَن۔ 3 بجے راتھ، 2 بجے راتھ، مُختٔلِف ٹایمو۔ تہٕ یہِ چھُ آمُت یور گُرِس پٮ۪ٹھ، ییٚتہِ چھِ أمۍ قیام کوٚرمُت غارَس منٛز واریاہَس ٹایمَس، کیٛازِ سانیو بُزرگو چھُ وٕچھمُت تِژھ، سانیو بُزرگو چھُ وٕچھمُت تٔمۍ سٕنٛز کرامات تہِ واریاہ ییٚتہِ۔ تہٕ یُس یہِ مطلب یہِ بَنیومُت چھُ، یہِ چھُ اوترٕ پٮ۪ٹھ، یہِ اوس باسان ییٚتہِ یِہوٚے مطلب جنٛگلی ایریا۔ یہِ چھُ اوترٕچ پراپرٹی، مطلب ڈیولپمنٹ، یہِ چھُ یَتھ گوٚو کَمٕے ٹایم۔ ییٚتہِ اوس نَتہٕ، یہِ اوس باسان سورُے جنٛگلی ایریا ییٚتہِ۔ بہٕ حظ درٛاس اَکہِ دۄہ بانٛگ پَرنہِ، اَسہِ آسہٕ ییٚتہِ زٕ سیپہٕ، اَسہِ ٲس ییٚتہِ مسجد سۭتۍ سیپ اَکھ، اَتھ سۭتۍ وٕچھ مےٚ تینٛدوا ڈوٚکھ دِتھ بِہِتھ، مگر بانٛگہِ وِزِ۔ یِتھ پٲٹھۍ اوس سُہ، أکیٛاہ یِتھ پٲٹھۍ، مگر اوس سڑکہِ نیٚبٕرۍ، بہٕ اوسُس سڑکہِ أنٛدٕرۍ تہٕ سُہ اوس سڑکہِ نیٚبٕرۍ۔ بہٕ ژاس پَنٕنۍ پٲٹھۍ مسجد منٛز، پٔر مےٚ بانٛگ وانٛگ، پَتہٕ درٛاوُس بہٕ بیٚیہِ نٮ۪بر، یہِ اوس أتی۔ پَتہٕ گٔے مِنَٹ 5-10 تہٕ آو سُہ یَپٲرۍ۔ أچھو حظ، أچھو چھُ وٕچھمُت، مگر تینٛدوا، تینٛدوا اوس۔ پَتہٕ حظ درٛاو سُہ یَپٲرۍ تہٕ پَتہٕ مےٚ کیٛاہ اوس کَرُن تہٕ بہٕ درٛاس نہٕ یوکُن کِہیٖنۍ۔ مےٚ پٔر پَتہٕ نٮ۪ماز وٮ۪ماز تہٕ ژاوُس پنٛنِس کَمرَس منٛز۔ اَکی لَٹہِ نہٕ کینٛہہ تہٕ اَکہِ دۄیہِ پھِرِ، بیٚکہِ ساتہٕ اوس ییٚتٮ۪تھ سُہ دَم دِوان اَستانَس منٛز، مطلب خطرناک دَم اوس دِوان۔ اَسہِ ٲس ییٚتہِ بۄنہٕ کَنہِ لۄکٕٹ ناگ ہنا، تِمَن دۄہَن اوس نہٕ اَسہِ یوٗت سِسٹَم، أسۍ ٲسۍ چھَلان أتی بُتھ۔ اَمہِ ساتہٕ یہِ بانٛگہِ ٹایمہٕ۔ تہٕ أسۍ ٲسۍ بُتھ چھَلان تہٕ ییٚتہِ گوٚو ذِکِر سٕہہ سُنٛد خطرناک۔ مگر اِنسانَس سۭتۍ نہٕ چھیڑ چھاڑ، أسۍ آیہِ پَنٕنۍ پٲٹھۍ، ژاے مسجد منٛز تہٕ پٔر نٮ۪ماز۔ تہٕ پَتہٕ گوٚو ییٚتہِ پانَے دَمُن بنٛد۔ یہِ چھِ حقیٖقت۔ تہٕ یِمو چھِ ییٖژاہ محنت کٔرمٕژ، یِمو چھِ ییٖژاہ قۄربٲنی دِژمٕژ، یِمو چھُ پَنُن وطن ترٛوومُت، یِمو چھُ پَنُن اہل و عیال ترٛوومُت، تہٕ یِم چھِ یِمَن کشمیٖر کٮ۪ن یِمَن بیابان جنگلن منٛز بیٖٹھمٕتۍ تہٕ کھٮ۪نہٕ خٲطرٕ تہِ اوسُکھ نہٕ کِہیٖنۍ آسان۔ تہٕ أتی ٲسۍ بیٚہوان، أتی ٲسۍ اللہ تعالیٰ سٕنٛز عبادت کران، بیٚیہِ ٲسۍ لُکن تام تہِ واتناوان یہِ حق۔ تہٕ اَمہِ پتہٕ روٗد یہِ سلسلہٕ یِہُنٛد چالوٗ۔ تہٕ یِم یہِ سید جعفر الدین بخاری رحمتہ اللہ علیہ چھِ، یِم چھِ آمٕتۍ باضٲبطہٕ سوارِ پٮ۪ٹھ یور حظ، گُرِس پٮ۪ٹھ۔ تہٕ پتہٕ چھِ یِمو یہِ جاے منتخب کٔرمٕژ تہٕ یِم چھِ یَتھ جایہِ اندر آمٕتۍ تہٕ پتہٕ چھِ یِم ژامٕتۍ یَتھ غارس اندر تہِ لاسٹ ایامن منٛز۔ تہٕ اَمہِ پتہٕ چھُ روٗدمُت لُکن ہُنٛد یور سلسلہٕ جٲری، یُن گژھُن۔ یِم ٲسۍ اَمی موٗجوٗب یِوان، اکھ ٲسۍ زیارت کران سید جعفر الدین بخاری رحمتہ اللہ علیہ سٕنٛز، بیٚیہِ ٲسۍ یِمن آسان کینٛہہ مُشکِلات ٲسۍ آسان، یِم ٲسۍ زانان برابر، یِم ہسا ٲسۍ یِمن رہبر، یعنی پیٖرِ کٲمِل، یِم ٲسۍ اللہ تعالیٰ سٕنٛدۍ نیک رٕتۍ۔ یِمنٕے ووٚن اللہ تعالیٰ ہن رضی اللہ عنہ ورضوا عنہ، یِم گٔے یِمن رٲضۍ، اللہ تعالیٰ گوٚو یِمن رٲضۍ۔ تہٕ مگر یِمو دیُت یہِ پرٛیکٹِکل ہٲیِتھ حظ زِ واقعی کوٚر یِمو اللہ تعالیٰ رٲضۍ حظ۔ تہٕ تَتہِ پٮ۪ٹھ روٗد لُکن ہُنٛد یُن گژھُن یَتھ جایہِ جٲری تہٕ سٲری۔ یِم تہِ لُکھ یَتٕتھۍ، تِم تہِ چھِ اللہ تعالیٰ سٕے زارٕ پار کران، منٛگان، یِم تِمن حاجت چھِ آسان۔ مگر یُس یہِ نیک بُزرگ چھُ تہٕ یَتھ جایہِ پاکس پٮ۪ٹھ چھِ یِم یِوان، پتہٕ چھِ یِم اللہ تعالیٰ سٕے منٛگہٕ منٛگ کران۔ تہٕ یِم تہِ یور زائرین چھِ یِوان، تِم چھِ وَنان، نہ سا، اَسہِ ہسا گٔے مُشکِل آسان، اَسہِ ہسا گٔے تمام یِم تہِ اَسہِ مُشکِل ٲسۍ، کانٛہہ اوس بٮ۪مار آسان، کٲنٛسہِ ٲسۍ اولاد سٕنٛدِ طرفہٕ آزمٲیش آسان، اللہ تعالیٰ سٕنٛدِ طرفہٕ، تِمن تہِ اوس حلِ مُشکِل ییٚتہِ گژھان۔ یور چھِ فارِن یِم تہِ یِوان، تِم چھِ ییٚتہِ ترٛاوان ڈونیشن، ترٛاوان 10 رۄپیہِ، 20 رۄپیہِ تَتہِ۔ تِم یہِ کیٛاہ چھُکھ تِم کرنسی تِم یِتھَے کٔنۍ موٗجوٗد، تِم چھِ أسۍ ٹرٛانسفر تہِ کران اورٕ۔ ییٚتی چھِ جمع۔ مُقامی لوٗکَن خٲطرٕ چھِ میسیج یِہوٚے، یِیِن، کٔرِن ییٚتہِ عبادت چھےٚ کَرٕنۍ، خۄدایَس مٔنٛگِن۔ اَصلی چھُ خۄدایی سورُے کینٛہہ۔ یہِ چھُ خۄدایَس سۭتۍ تام سٲلِم۔ یہِ چھُ تٔمۍ سُنٛدُے بُزرگ چھُ ییٚتہِ، تٔمۍ سٕنٛدۍ برکت اگر گژھِ کینٛہہ، کٲنٛسہِ حاجت نیران چھُ۔ یِم تہِ یِوان چھِ، تِم چھِ وَنان، اَسہِ درٛاو حاجت۔